السلام علیکم۔ ہے، وعلیکم السلام۔ ہے، ییٚتہِ چھا سا کانٛہہ؟ ہے، ییٚتہِ چھا سا کانٛہہ؟ ہے، یپٲرۍ حظ، یپٲرۍ، یپٲرۍ۔ اچھا، اچھا، ہُپٲرۍ چھُکھ اوسمُت گگرس سٕنٛدۍ پٲٹھۍ بِہِتھ۔ تُہۍ چھِو ٹھیٖک، صحت چھُو ٹھیٖک؟ صحت چھا ٹھیٖک؟ بس دُعا، دُعا۔ مےٚ ؤنۍ تو، یہِ ژوٚٹ ووٚٹ چھا تازَے؟ ہے، تازَے ہسا چھےٚ راتھٕے بنٲومٕژ۔ اَکھتُے وَن تَم، یہِ چھا تازٕ چھا کِنہٕ تیٚلہِ گژھو بدل کُنہِ جایہِ؟ ہے، یہِ ہسا چھےٚ راتھٕے بنٲومٕژ یہِ ژوٚٹ۔ چلو، تیٚلہِ گوٚو ٹھیٖک۔ تُہۍ کٔرِو کٲم، تُہۍ تھٲیِو ژوٚٹ مےٚ۔ ؤنِو، ؤنِو، کیٛاہ چھُ تۄہہِ تھاوُن؟ تُہۍ کٔرِو کٲم، اَکھ تھٲیِو تُہۍ یہِ، یہِ چھُنہ أکی بیلَس سُنٛد کیک؟ اہن حظ، آ۔ اَکھ تھٲیِو تُہۍ یہِ۔ بیٚیہِ چھِ کیک، یہِ تھٲیِو جاے پوہرَس سُنٛد برابر اَکھ۔ مہ ہیٚیِو پریشٲنی۔ تہٕ لگ بگ، لگ بگ گژھِ کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ، رۄپیَس 15-16 ساسَن تام ژوٚٹ گژھٕنۍ۔ مطلب، تۄہہِ چھےٚ کیٛازِ چھےٚ عیٖد۔ برابر۔ ماہ رمضانَس تہِ گٔے ختم روزدٲری سۭتۍ۔ برابر ہے گٔے۔ وۄنۍ کر کٲم، ژٕ تھاو ژوٚٹ ووٚٹ مےٚ سپیشل۔ ٹھیٖک۔ تہٕ بہٕ کرے کٲم، بہٕ سوزے آٹو وول۔ ٹھیٖک۔ یہِ کیٛاہ، بہٕ سوزٕ آٹوَس منٛز۔ اَکھ تہِ کٔرٕتھ کٲم، ٹینشن مہ ہیٚزِ نہٕ۔ ہے، مہ ہیٚزِ پریشٲنی۔ کِہیٖنۍ نہٕ، بہٕ سوزے ژےٚ رۄپیَس 500 پَتہٕ الگ چاے تہِ، سُہ چھُنہٕ ٹینشن، مٲلکَس ؤنۍ زِ نہٕ کینٛہہ۔ مہ ہیٚیِو پریشٲنی۔ اَدٕ کٔرِو تُہۍ کٲم، تھٲیِو تُہۍ یہِ۔ بیٚیہِ دِزٮ۪م کرٛیم رولا اَکھ تیُتھ، یُتھ مےٚ وَتہِ باسہِ، بہٕ چھُس ہیلی کاپٹر۔ مہ ہیٚیِو پریشٲنی تہٕ مےٚ لیوٚکھ یہِ تۄہہِ کیٛاہ کیٛاہ ووٚنوٕ۔ آ۔ دال وال چھُو تھاوٕنۍ؟ ہے، دال وال چھا سورُے، ژٕ کیٛاہ سا وَنان؟ چلو، بہٕ لیکھٕ یہِ تیٚلہِ تہٕ۔ اگر نہٕ مےٚ دال نی گرٕ، مےٚ زَنان دالٕے بَنایہِ۔ مہ ہیٚیِو پریشٲنی تہٕ۔ ہاں؟ تُہۍ سوٗزِو تیٚلہِ آٹوٗ۔ بہٕ سوزٕ آٹوٗ وول، تُہۍ سوٗزِو آٹوَس منٛز یہِ، ٹینشن مہ ہیٚیِو پریشٲنی۔ مگر یہِ گژھِ واتُن جلدی پَہَن، کیٛازِ مہمان تہِ آسان پَکان مےٚ۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ پَرواے۔ چلو، تُہۍ روٗزِو خۄش۔ اچھا، بِہِو خۄدایَس حوالہٕ تہٕ مال وال چھُ جان، مال وال چھُ اَصٕل۔ ہے، مال ہے چھُ جان۔ بیکری آیہِ۔ اورٕ ؤنۍ زِ، اورٕ ؤنۍ زِ، دَپُس، مال وال چھُ اوٚنمُت۔ ہے، بہٕ چھُس نہٕ کُنہِ جایہِ سہل سہل پسنٛدٕے کران۔ ییٚتٮ۪تھ آوُے مےٚ پسنٛد چانہِ دُکانٕچ بیکری۔ کیٛازِ اورٕ یُتھُے آو مےٚ مُشکہٕ سۭتی یَڈ۔ ہے، یہِ ہسا چھِ تازٕ آسان۔ چلو، اللہ تعالیٰ تھٲینَے وارٕ تہٕ بہٕ نیرَے، ٹھیٖک چھا؟ نیٖرِو، نیٖرِو خۄدایَس حوالہٕ، بہٕ سوزٕ پانَے۔ تہٕ آٹوٗ وول آسہِ پکان، ہاں؟